اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، امید چھِ کہِ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو ٹھیٖک تۄہہِ تہِ تہٕ اَسہِ تہِ۔ آمیٖن ثم آمیٖن۔ آز یُس سبق اَسہِ پَرُن چھُ، اَتھ سبقَس چھُ ناو کلہن۔ یہِ چھُ صفحہ نمبر پٲنٛژمہِ کٲشِر کِتابہِ منٛز، صفحہ نمبر 78۔ سبقَس چھُ ناو کلہن۔ اَتھ سبقَس چھِ گۄڈٕنٮ۪تھ کینٛہہ الفاظ دِتھ۔ الفاظ چھِ یِتھ پٲٹھۍ: راج ترنگنی، راج ترنگنی۔ دوٚیِم لفظ چھُ ترٛہ گام، پہراس پوٗر، پیٚتر، مرگہٕ، دٔریاو، جاگیٖر، تفصیٖل۔ سبق چھُ یِتھ پٲٹھۍ: کلہن اوس مشہوٗر توٲریٖخ دان، یعنی کلہن اوس مشہوٗر توٲریٖخ دان۔ أمۍ سٕنٛدِس توٲریٖخس چھُ ناو راج ترنگنی۔ أمۍ سٕنٛدِس توٲریٖخس چھُ ناو راج ترنگنی۔ یہِ توٲریٖخ چھُ کلہنن 12مہِ صدی عیسوی منٛز لیوٗکھمُت۔ اَتھ کِتابہِ منٛز چھُ سٮ۪ٹھاہ پرٛانہِ زمانہٕ پٮ۪ٹھُک کٔشیٖرِ ہُنٛد توٲریٖخ۔ راج ترنگنی چھِ دُنیہچٮ۪ن توٲریٖخی کِتابن منٛز سٮ۪ٹھاہ اہم۔ کلہن پنڈت اوس کٔشیٖرِ منٛز پہراس پوٗر روزان۔ پہراس پوٗر اوس تِمن دۄہن اکھ آباد شہر۔ اتہِ آسہٕ بجہِ بجہِ لرِ، یعنی مکان، یِم کنٮ۪ن ہٕنٛزٕ بنیمژٕ آسہٕ۔ یعنی یِم مکان ٲسۍ کنٮ۪ن ہٕنٛدۍ بنیمٕتۍ۔ تِمن لرٮ۪ن ہٕنٛزٕ کنہِ چھِ اتہِ آز تہِ چھِکرِتھ۔ یعنی تِمن مکانن ہٕنٛزٕ کنہِ چھِ اتہِ آز تہِ چھِکرِتھ۔ اتھ چھِ آز کنہِ شہر ونان۔ یعنی اتھ جایہِ چھِ ونان آز کنہِ شہر۔ یہِ جاے چھِ سرینگرٕ پٮ۪ٹھ سوپور گژھوٕنہِ سڑکہِ پٮ۪ٹھٕ دٔچھنہِ پاسہٕ پٹنس نکھٕ، یعنی پٹنس نزدیٖک، قریٖب۔ کلہنِس مٲلِس اوس ناو چمپک۔ یعنی کلہنِس مٲلِس اوس ناو چمپک۔ سُہ اوس رازٕ ہرشس ؤزیٖر۔ تسُنٛد پیٚتر اوس تَمہِ زمانُک مشہوٗر سنگیٖت کار۔ یعنی تٔمۍ سٕنٛدِس مٲلۍ سُنٛد بوے یُس اوس، سُہ اوس تَمہِ زمانُک مشہوٗر سنگیٖت کار، یعنی گٮ۪وَن وول، گٮ۪وَن وول زانان۔ کلہنُن گرٕ اوس خۄشحال۔ سُہ اوس پنُن سورُے وقت پرنس لیکھنس لاگان۔ یعنی کلہن اوس سورُے پنُن وقت پرنس لیکھنس سۭتۍ لاگان۔ کلہن پنڈت اوس سنسکرت زبٲنۍ ہُنٛد عٲلِم تہِ تہٕ شٲعر۔ کلہن پنڈت اوس سنسکرت زبٲنۍ ہُنٛد عٲلِم تہِ تہٕ شٲعر تہِ۔ راج ترنگی چھِ تٔمۍ شعرن منٛز لیچھمٕژ۔ یعنی یُس تٔمۍ راج ترنگی لیچھمٕژ چھِ، یہِ توٲریٖخی کِتاب، یہِ چھِ تٔمۍ شعرن منٛز لیچھمٕژ۔ توٲریٖخ علاوٕ چھِ اَتھ کِتابہِ منٛز واریاہ مَزٕدار کَتھٕ تہِ۔ یعنی توٲریٖخ علاوٕ چھِ اَتھ کِتابہِ منٛز واریاہ مَزٕدار کَتھٕ تہِ۔ اَتھ منٛز چھِ کٔشیٖرِ ہٕنٛدٮ۪ن بالَن، کوہَن، مرگن، سرن، دٔریاوَن تہٕ وُڈرَن ہٕنٛدۍ ناو تہِ درٕج۔ راج ترنگی، یعنی یُس توٲریٖخی کِتاب چھُ، راج ترنگی لفظُک معنی چھُ رازن ہُنٛد دٔریاو۔ رازن ہُنٛد دٔریاو۔ راج ترنگی لفظُک معنی چھُ رازن ہُنٛد دٔریاو۔ یِتھ کٔنۍ کانٛہہ دٔریاو پتھ کالہٕ پٮ۪ٹھٕ آز تام وسان آمُت چھُ۔ یِتھ کٔنۍ کانٛہہ دٔریاو پتھ کالہٕ پٮ۪ٹھٕ آز تام وسان آمُت چھُ، تِتھے کٔنۍ روٗدۍ مُختٔلِف رازٕ تہِ پتھ کالہٕ پٮ۪ٹھٕ حکوٗمت کران۔ یعنی تِتھے کٔنۍ روٗدۍ مُختٔلِف رازٕ، یعنی بادشاہ تہِ پتھ کالہٕ پٮ۪ٹھٕ حکوٗمت کران۔ تَوَے تھووُن اَتھ توٲریٖخَس ناو راج ترنگی۔ تَوَے آو تھاونہٕ اَتھ راج ترنگی، تَوَے تھووُن، یعنی کلہنن تھوو تَوَے اَتھ توٲریٖخَس ناو راج ترنگی۔ مگر کلہن چھِنہٕ عام لوٗکھ مٔشرٲومٕتۍ۔ مگر کلہنن چھِنہٕ عام لوٗکھ مٔشرٲومٕتۍ۔ تٔمۍ چھُ ہوومُت زِ جٲگیٖر دار کِتھ پٲٹھۍ ٲسۍ لوٗکن نِتھ یِوان۔ یعنی تٔمۍ چھُ ہوومُت، یعنی مگر کلہنن چھِنہٕ عام لوٗکھ مٔشرٲومٕتۍ۔ تٔمۍ چھُ ہوومُت زِ جٲگیٖر دار کِتھ پٲٹھۍ ٲسۍ لوٗکن نِتھ یِوان۔ جٲگیٖر دار گٔے یِمن لوٗکن حکوٗمت کہِ طرفہٕ کینٛہہ زٔمیٖن، سٮ۪ٹھاہ زٔمیٖن دِنہٕ آمٕژ آسہِ یا انعام کہِ طور دِنہٕ آمٕژ آسہِ، تِمن چھِ وَنان جٲگیٖر دار۔ بادشاہ ٲسۍ پانہٕ ؤنۍ لڑایہِ کران تہٕ جنگن منٛز ٲسۍ عام لوٗکھ مارٕ گژھان۔ ییٚلہِ بادشاہ ٲسۍ لڑایہِ کران تہٕ عام لوٗکھ ٲسۍ مارٕ گژھان۔ تہٕ یِتھ پٲٹھۍ ٲسۍ اَتھ زمانَس منٛز تہِ بادشاہ پانہٕ ؤنۍ لڑایہِ کران تہٕ جنگن منٛز ٲسۍ یِتھ پٲٹھۍ عام لوٗکھ مارٕ گژھان۔ کلہن اوس پانہٕ برہمن خاندانُک۔ کلہن یُس اوس، یہِ اوس پانہٕ برہمن خاندانُک، سُہ اوس شِو مت مانان۔ مگر سُہ اوس بیٚین مذہبن ہٕنٛدٮ۪ن مانن والٮ۪ن سٮ۪ٹھاہ عزت کران۔ کلہن اوس پانہٕ برہمن خاندانُک۔ سُہ اوس شِو مت مانان، مگر سُہ اوس بیٚین مذہبن ہٕنٛدٮ۪ن مانن والٮ۪ن سٮ۪ٹھاہ عزت کران۔ تس اوس نہٕ آلُس پسند، یعنی تس ٲس نہٕ کاہلی پسند، توے چھِن آلسٮ۪ن ٹٲسہٕ نہٕ کٔرمٕتۍ، یعنی توے چھِنس کٲہلٮ۪ن ٹٲسہٕ نہٕ، یعنی مذمت کٔرمٕتۍ۔ سُہ اوس تِمن سرکٲرۍ مُلٲزمن تہِ خلاف۔ یعنی کلہن یُس اوس، کلہن اوس تِمن سرکٲرۍ مُلٲزمن تہِ خلاف، یِم رِشوت رٹان ٲسۍ۔ ٹاٹھیو بچو، راج ترنگی چھِ اکھ بٔڑ کِتاب۔ راج ترنگی چھِ بٔڑ کِتاب۔ اتھ چھِ ٲٹھ باب، یعنی اتھ چھِ ٲٹھ حصہٕ۔ یعنی اتھ راج ترنگی چھِ ٲٹھ حصہٕ۔ یِتھ پٲٹھۍ چھِ ٲٹھن حصن منٛز یہِ۔ راج ترنگی چھِ بٔڑ کِتاب، اتھ چھِ ٲٹھ باب، یعنی ٲٹھ حصہٕ۔ ٲخری زٕ، یعنی سٔتِم تہٕ ٲٹھِم، چھِ ساروے کھۄتہٕ بٔڑۍ۔ یعنی یُس ٲخری زٕ حصہٕ چھِ اتھ، سٔتِم تہٕ ٲٹھِم حصہٕ، یِم چھِ ساروے کھۄتہٕ بٔڑۍ حصہٕ۔ ٲخری زٕ حصہٕ، یعنی سٔتِم تہٕ ٲٹھِم، چھِ ساروے کھۄتہٕ بٔڑۍ۔ یِمن اندر چھِ کلہنن پننہِ وقتُک حال تفصیٖل سان لیوٗکھمُت، یعنی وضاحت سان لیوٗکھمُت۔ یِمن اندر چھُ کلہنن پننہِ وقتُک حال تفصیٖل، یعنی وضاحت سان لیوٗکھمُت۔ اتھ کِتابہِ چھُ انگریزی، اردو، کٲشِر تہٕ بیٚین زبانن منٛز تہِ ترجمہٕ کرنہٕ آمُت۔ ٹاٹھیو بچو، أزیُک سبق گوٚو یُتُے۔ خدا حافظ۔